السلام علیکم، آز بناوو أسۍ ٲلوٕ تہٕ کۄکُر سیُن۔ یہِ چھُ سُہ سیُن یُس زن پرٛٮ۪تھ کُنہِ گرس منٛز چھُ یِوان بناونہٕ تہٕ شوقہٕ سان کھٮ۪نہٕ۔ یہِ چھُ بناونس منٛز واریاہ سہل تہِ آسان تہٕ بیٚیہِ چھُ یہِ واریاہ مَزٕدار تہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ کھسِوٕ یہِ ضروٗر پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ أزیُک خاص سیُن بناونہٕ باپتھ چھُ مےٚ یہِ کۄکُر نیوٗمُت۔ کۄکُر چھُ مےٚ 2 کِلوٗ نیوٗمُت تہٕ اَتھ چھُ مےٚ لیٚدرِ آبَس منٛز گۄڈٕنیتھٕے پھٕکَر تھوٚومُت دِتھ۔ بیٚیہِ چھِ مےٚ نِمٕتۍ یِم 1.5 کِلوٗ ٲلوٕ۔ ٲلوٕ تھاوو أسۍ گۄڈٕنیتھ زٕلِتھ تہٕ اَمہِ پتہٕ کرو أسۍ یِمن ژور کھانٛٹ یِتھ کٔنۍ شرٛاپٕچ سۭتۍ، منٛزٕ باگ اکھ تہٕ یپٲرۍ بیٛاکھ، یِم گٔے ژور کھانٛٹ۔ یِتھَے کٔنۍ کرو أسۍ باقین ٲلوَن تہِ ژور ژور کھانٛٹ۔ تہٕ کھانٛٹ کٔرِتھ چھِ یِم تیار وۄنۍ۔ تہٕ یپٲرۍ تھاوو أسۍ گۄڈٕنیتھ کۄکُر تٔلِتھ۔ کۄکُر چھُ اَسہِ تَلُن، گژھِ گژھُن گولڈن براؤن۔ اگر تۄہہِ ترٛوٚش ترٛوٚش کۄکُر چھُو پسنٛد، تُہۍ ہیٚکِو یہِ ترٛوٚش تہِ بنٲیِتھ۔ یپٲرۍ تھاوو أسۍ ٲلوٕ تہِ الگ کُن تٔلِتھ۔ تہٕ یپٲرۍ اوٚن مےٚ یہِ پریشر کُکرُک یہِ بانہٕ، تہٕ یَتھ منٛز ترٛاوٕ بہٕ پھل تیٖل زٕ کرٛیٚنٛڈۍ۔ تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ یَتھ یِم دالچیٖن پیٖنٛتۍ زٕ، رنٛگہٕ پھٔلۍ ترٛےٚ، بٕڈٕ ٲلہٕ زٕ تہٕ بیٚیہِ سبٕز ٲلہٕ شےٚ۔ یِم ترٛاوٕ بہٕ اَتھ اوٗرۍ تہٕ کَرہوکھ أسۍ یِم ہلکہٕ فرٛاے۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت تہٕ 5-10 سیکنڈن دِمو أسۍ یَتھ یِتھ کٔنۍ پھِرن۔ اَمہِ پتہٕ ترٛاوٕ بہٕ یَتھ یہِ گنٛڈٕ اکھ، یہِ چھُ مےٚ نیُک نیُک کترومُت، تہٕ یہِ ترٛاوٕ بہٕ أتھۍ سۭتی تہٕ کَرہوکھ أسۍ یِم ہلکہٕ فرٛاے۔ یِم گژھن لایٹ براؤن گژھٕنۍ گنٛڈٕ۔ گیس چھُ تَلہٕ لوٚتُے مےٚ تھوٚومُت۔ اَمہِ پتہٕ ترٛاوٕ بہٕ یَتھ زِرۍ چمچہٕ اوٚڑ۔ بیٚیہِ ترٛاوہوس یہِ بوٚڑ ہیوٗ اکھ چمچہٕ رۄہنہٕ پیسٹ، یہِ چھُ مےٚ وۄکھلَس منٛز دوٚگمُت گری۔ تہٕ کَرون أسۍ یہِ أتھۍ سۭتی ہلکہٕ فرٛاے۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے۔ اَمہِ پتہٕ ترٛاوٕ بہٕ اَتھ بٲدیان پاوڈر بوٚڑ ہیوٗ اکھ چمچہٕ۔ بیٚیہِ ترٛاوہوس اکھ چمچہٕ یہِ دانہِ وَل پاوڈر۔ بیٚیہِ ترٛاوہوس یہِ شونٛٹھ پاوڈر، ڈرٛاے جِنجر پاوڈر اوٚڑ چمچہٕ، تہٕ بیٚیہِ ترٛاوہوس یِم لیٚدرِ چمچہٕ اکھ بوٚڑ ہیوٗ، بیٚیہِ ترٛاوہوس مرژٕوانٛگن پاوڈر چمچہٕ زٕ۔ مرژٕوانٛگن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حساب ترٛٲیِو تُہۍ۔ تہٕ دِمو أسۍ یَتھ بیٚیہِ کھلن کھلن، تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے۔ تہٕ کَرہون تیار أسۍ یہِ مسالہٕ۔ اَمہِ پتہٕ ترٛاوو أسۍ یِم تٔلِتھ ٲلوٕ اوٗرۍ۔ تہٕ بیٚیہِ ترٛاوہوس یہِ تٔلِتھ کۄکُر تہِ اوٗرۍ۔ تہٕ چمچہٕ سۭتۍ نہٕ کینٛہہ، اَتھٕ سۭتی دِمہوس یِتھ کٔنۍ پھِرن پھِرن۔ وٕچھِو حظ، واریاہ سہل بناوُن یہِ سیُن۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یَتھ آب، آبَس ترٛاوو أسۍ یَتھ 1.5 لیٖٹر۔ تہٕ بیٚیہِ ترٛاوہوس تھوڑا سا آبہٕ قطرٕ۔ زیادٕ رَس ڈۄڈ تہِ کَرہوس نہٕ کِہیٖنۍ، حساب سانٕے۔ بیٚیہِ ترٛاوہوس یِم نوٗنہٕ چمچہٕ زٕ لاسٹَس۔ تَمہِ پَتہٕ دِمو أسۍ یَتھ یِتھ کٔنۍ کھَلَن، رَلاوو أسۍ یہِ نوٗن یَتھ رَسَس سۭتۍ۔ پٮ۪ٹھٕ ترٛاوہوس یہِ میٖتھۍ، ۂچھ میٖتھۍ پاوڈر۔ پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ تہٕ کَرہون أسۍ وۄنۍ یہِ لٔژھِ پٮ۪ٹھ تیار 20 ٹُو 30 مِنَٹ۔ 20 ٹُو 30 مِنَٹ گٔژھِتھ چھُ سون یہِ سیُن أزیُک تیار۔ ماشاء اللہ، مَزٕدار ٲلوٕ تہٕ کۄکُر سیُن۔ تہٕ مُشکٕنۍ اَدفر چھُ اورٕ یِوان، وٕچھِو حظ۔ تہٕ وٕچھنَس منٛز تہِ کیُتھ خوٗبصوٗرت چھُ یہِ باسان۔ وۄمید چھِ زِ تُہۍ بَنٲیِو یہِ ضروٗر، یہِ سیُن گَرِ۔ یَپٲرۍ چھُ مےٚ بانہٕ نیوٗمُت، یہِ ترٛاموٗ ڈۄنٛگہٕ، تہٕ أتھۍ منٛز پھِرَن بہٕ یہِ۔ وٕچھ حظ، ماشاء اللہ، کیُتھ مَزٕدار ٲلوٕ تہٕ کۄکُر سیُن گوٚو اَسہِ تیار۔ تہٕ أسۍ کھٮ۪مو یہِ گرما گرم بَتَس سۭتۍ یا ژۄچہِ سۭتۍ تہِ ہٮ۪کو کھٮ۪تھ۔ تہٕ اَسہِ چھِ وۄمید کہِ تۄہہِ آسِوٕ یہِ أزیُک سیُن ضروٗر پَسنٛد آمُت۔ تہٕ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔